قبرس براے لگے آگ میان۔ اگر زیادٕ مُشکِل کٲنٛسہِ، تَس چھُ ایمان لازم۔ وۄنۍ چھِ وَنان یہِ بٔڑۍ بٔڑۍ عالم، ترٛاو چھُمس بکار آسیٛا۔ جناب زہرا کٔرِو أکِس أکِس یہِ وَنُن قبوٗل۔ ترٛاو چھُمس بکار۔ اما ییٚلہِ پیوٚو سُہ رُکنہِ دیٖن بر زٔمیٖن۔ شیرِ خۄداے سٕنٛدِ نماز گُزار پانہٕ۔ ییٚلہِ پیوٚو سُہ رُکنہِ دیٖن۔ سپُد زلزلہ۔ یا زلزلہٕ گوٚو زٔمیٖنہِ کوفس، ییٚلہِ ابن ملجم مرٲدی ضرب ترٛوو۔ زلزلہٕ کوتاہ گوٚو؟ یہِ لیکھان مُصنِف۔ زونُکھ زِ قیامت قیام کرِ ما قیامت قیام۔ وَدنُک ووٚتھ شور۔ یکھ بارو یکھ شور ووٚتھ کوفس منٛز، یکھ بار ووٚتھ شور۔ دوٚپُکھ، زٔمیٖنَس کیٛازِ چھُ زلزلہٕ گژھان؟ خیال گوکھ، وۄنۍ گژھِ نہٕ قیامت برپا گژھٕنۍ۔ وَن یِم کوفٕکۍ لوٗکھ ژٔلۍ، وۄنۍ ژٔلۍ دوٗرٮ۪ن دوٗرٮ۪ن جایَن، وۄنۍ ژٔلۍ دوٗرٮ۪ن دوٗرٮ۪ن جایَن۔ مگر ییٚمۍ مُصنِفَن دوٚپُن، کوفٕکۍ خاص عام پٮ۪ٹھ بامن کھٔتۍ بے۔ یُس ییٚتٮ۪تھ تٔمِس وَنہِ، یہِ دُلہٕ مُلے، دُلہٕ مُلے۔ دَپان، یہِ کیٛاہ سۄکھ مۄکھ گوٚو؟ دوٚپُکھ، کیٛاہ دٔلیٖل گٔے کوفس؟ کوفٕکۍ خاص عام سفیدو پٮ۪ٹھ بامن کھٔتۍ۔ دوٚپُکھ، کیٛاہ دٔلیٖل گٔے؟ زٔمیٖنہِ کوفس کیٛازِ چھُ زلزلہٕ گژھان؟ یُتھُے کَنَن گوکھ، یُتھُے گوشَن گوکھ، شیرِ خۄدایَس چھُ کوفہٕ مسجدِ منٛز ضرب آمُت۔ امیر المومنینس چھُ ضرب آمُت۔ اَکی آوازِ دِژ کوفہٕ کیو لوٗکو، اَکی باکھ ژٔجِکھ نیٖرِتھ۔ کیٛاہ؟ دوٚپُکھ، اَز واو پیوٚو، اَز خامن موسمن تہٕ أکِس وَنَن وٲلِس کَر عالم وَنہِ خانہٕ ماجَن لَگہِ نَشکَلے وَنہِ۔ أکِس بُزرگن دِوان وۄنۍ کرن وۄنۍ خانہٕ ماجَن لَگہِ نَشکَلے وۄنۍ جناب زینب۔ اَمہِ ساتہٕ چھُم نہٕ ضروٗرت۔ کولا سۭتۍ چھُم یہِ چھُم چھُ وَنان۔ اَمہِ وۄنۍ۔ تُہۍ لٔگِو میون زُو اَتھ وَدنَس۔ تُہۍ لٔگِو میون گرٕ بار اَتھ وَدنَس۔ اَز واو پیوٚو، یہِ جوٚد کٔرِو موسمَن تہٕ۔ یُس یُس بے قرار چھُ، ییٚمہِ خانہٕ۔ وۄنۍ جناب زینب۔ جناب زینب سٕنٛدۍ ژھٮ۪نہٕ گٲمٕتۍ پَلو۔ ودان کتھ وتہِ پٮ۪ٹھ مرکھ میانہِ پاو۔ تیٚلہِ یُس چھُس بے قرار، تس یہِ والو وۄنۍ بڑِ بڑِ وتہِ، بڑِ بڑِ وتہِ جناب زینبس۔ از واو پیوٚو موسمن تہٕ۔ یُس تٔمِس وَنہِ، تٔمِس وَنہِ، وۄنۍ کھال مالَن لَگنَس ڈُلے، وۄنۍ کھال۔ روزدار دل کرے آگ جانو۔ کربلا دربلا کرنے آگ جانو۔ رۄپیہِ اگر چھُم تہٕ ییٚلہِ کٔرِو نا۔ وۄنۍ۔ أمۍ سٕے جناب زینب چودھری وۄنۍ کٔرِو مےٚ صبر تُہۍ۔ وۄنۍ گوٚو وقت بدلس۔ مگر آز چھُ مےٚ مخصوٗص آمُت وَننہِ کٔمِس، کٔمِس؟ تٔمِس بیٚنہِ ییٚمِس نہٕ شادٕ ویٖر کٕہٕنۍ اوس۔ دوٚپ زور پانَس۔ مگر آز چھُو نا وَدنہِ آمٕتۍ۔ کٔمِس؟ کٔمِس؟ ییٚمۍ سارنٕے لیلہٕ کٔرۍ، تٔمۍ سارنٕے ووٚن۔ پَتہٕ تھٔج۔ پَتہٕ آسہِ ہاشمی بایہِ والہِ آز دَپان، وۄنۍ آسہٕ ژھۄپہٕ کَران، وۄنۍ چھِ تھکان لیلہٕ کَران۔ مرگ شہر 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 پھِرِ پانو۔ اے میون گرٕ بار اتھ مسافری لیل کرے آگ میانیو۔ اکہِ لٹہِ ونو، اکہِ لٹہِ ونو، ودان ودان میون۔ وۄنۍ کٔرِو صبر، بلاے، بلاے۔ آز چھُو نا ودنہِ آمُت تٔمِس بے کس بیٚنہِ، یۄس نہٕ کٕہٕنۍ شانس پٮ۪ٹھ فِضاہس ورٲے۔ مگر ییٚمۍ مُصنِفن دوٚپُن، بوے دوٗر چھُ۔ وۄنۍ چھُ دۄد وۄتھان، بہٕ وٕچھٕ بِہتھٕے کوٗتاہ ہیٚکہِ ؤنِتھ۔ بٲے دوٗر۔ تَلے اَسہِ واو چھُ پٔٹِتھ پٮ۪ٹھ روٗزِو۔ زار زار کران۔ تۄہہِ چھُو یہِ سوال، ہا؟ ییٚمۍ مُصنِفن ہیوٚت نا کٲشُر ناو، دوٚپُن نہ۔ دوٚپُن بوے دود چھُ بیٚنٮ۪ن زَرٕ زَرٕ کران۔ دوٚپُن بہٕ بوزناوَے بوے دود۔ کیٛاہ؟ بوے دود بوزکھٕ؟ دوٚپُن آیہِ بیٖب زینبس بٲے دادِچ تاب۔ آیہِ بیٖب زینبس بٲے دادِچ تاب۔ کُس مرگن ہاے ہاے کوٚر۔ میانہِ دادِچ تبر، ہاے ہاے کوٚر سُہ مرگن جگرس سُہ پارو۔ تہٕ بہٕ بوزناوو کُس پَرُن کینٛہہ، مگر تُہۍ اَندَن دِن صاف، تُہۍ دِیِو اَندَن صاف، صرف اَتھ أکِس أکِس أچھ قطرس۔ بہٕ وَنہٕ وۄنۍ رَسَس، کیٛازِ تُہۍ تھٔکِو نہٕ۔ دوٚپُن، سۄ ٲس راتھ دۄہ شامن شام کوٚرُم بار یور نیرکھ نا تلے تلے۔ کامل ترین سٕنٛدِ صدقہٕ ؤنِو۔ سُہ ٲس راتھ دۄہ گدا، سُہ ٲس گدا اکھ دِوان صُبحس تہٕ اگر بے قرار آسہِ کانٛہہ، اگر حاجت مند آسہِ کانٛہہ، کھچس نارِ۔ زٕ بند پَر أتی تام۔ یَتھ مجلِسَس منٛز چھُ اکھ بٮ۪مار جوان، کَتہِ چھُ؟ خدایا، أمِس جنازَس کٔرِتھ بہٕ یِمَے فریاد۔ کھچس نارِ۔ خدایا، أمِس چھِ جناب زینبن یِہوٚے فریاد۔ مےٚ چھِ اسیرِ شام بیمارِ کربلا۔ یُس شامن پھٕٹرو، خدایا، اگر بیٚیہِ تہِ کانٛہہ مجلِس منٛز بیمار چھُ، مےٚ چھُ واریاہ بیمار دارن ہُنٛد دعا کوٚرمُت۔ ہسپتالن منٛز چھِ بیمار، گرٕ گرٕ بیمار۔ خدایا، ییٚمہِ اَنہٕ کَرُکھ دادٮ۪ن دوا۔ ییٚمہِ اَنہٕ کَرُکھ دادٮ۪ن دوا۔ مُکمل صحتِ کامل کٔرۍزٮ۪کھ عطا۔ ییٚمِس بیمارس تہِ کٔرۍزِ دوا۔ أسۍ چھِ ترٛی جناب زینب، صرف وَنہٕ بہٕ زٕ مِصرٕ۔ کھچس نارِ۔ اگر تِم یِمن بُزرگن آلو تعظیٖم تھاوُن جناب زینبس۔ اے کۭژاہ لوٗر چھِ جناب زینب، کھچس نارِ۔ آے، نہ تیٚلہِ چھُم نہ جوان۔ جوان چھِم اَنان بِہِتھ۔ آے، مرگن کُنہِ زٔنۍ تھٲوٕس پانہٕ۔ فقیٖرن چھُ جناب زینبن فریاد دیُتمُت، مےٚ چھُ راتھ رٲتۍ گژھان علمدار بایو۔ بچس ناے۔ آے جناب زینب سٕنٛدِ مرگوش۔ سۄ ودان، مےٚ چھا زِندانسٕے منٛز مرُن بایو۔ میون کانٛہہ چھُنا بیٚنہِ۔ جوانو، یِمن جانورن دِیِو بڑِ بڑِ ودنٕچ آواز۔ بچس بہٕ وَنَے زٕ وَتھ وَنَس۔ نہ، اَندَن، اَندَن، اگر بے قرار چھُکھ، اگر وَنان کَتھ، رٲتی روزِ سان اَندَن۔ ہَتَس چھِ تی جناب زینب، بیٚیہِ یُس چھُس حاجت مند، یُس چھُس نٲر مند، یَس یَس مُیَبا۔ آے جناب زینب سٕنٛدِ مرگوش۔ آے بہٕ کَس توتہِ وَنَے بایو، بہٕ ما ژےٚ وَرٲے شوٗبان چھَسَے بایو۔ بہٕ ہسا مُسافِر لیلہٕ کَرے۔ یِم اَنَن بے قرار، یِمَن جنابَن لیلہٕ کَران جنابِ زینب۔ زٕ بند بوٗزِو تُہۍ بس، کیٛازِ؟ گرٛاو ما کَرٮ۪کھ زٕ۔ تواریٖخس ییٚلہِ تُہۍ پرٛژھِو، واریاہ تواریٖخ میلنو تۄہہِ۔ مگر ییٚلہِ آے بیٚنہِ چھنا بٲیِس دود وَنان۔ بہٕ کَس دود وَنَے مالِنیو۔ بہٕ چھَس راتھ پَتہٕ ژھیٚنۍ گٔمٕژ عباس بال۔ آے مےٚ چھُ ناو شامن شام کوٚرمُت۔ علمدار بایو۔ دِلن چھا مٔشراوان دِلہِ۔ تَلے یُس یُس بے قرار چھُ، تَلے یُس یُس بے قرار چھُ۔ آے سکیٖن بٲدِوان گژھ تَل سٲنۍ۔ اے کورِ والیو، ییٚلہِ سا میون ملال گژھِ عباس بال۔ اُستاد روزن، اُستاد روزن، کۭژاہ ژھٔٹۍ جناب زینب اُستاد۔ یِم زَبان اَمہِ باپَتھ کَرِ گرٛاو مہ کَرِ جناب۔ یِم زَبان اَمہِ باپَتھ گرٛاو مہ کَرِ جناب زینب۔ یہِ ترٛیٚیِمہِ سفرٕ۔ یُس زَن تُہۍ تواریٖخَس منٛز بوزان چھِو، یِمَن مرثی نگارَن نِش تہِ بوزان تہِ چھِو۔ ییٚلہِ کوٚڑُکھ بٮ۪مار اِمام۔ اَکہِ لَٹہِ ؤنِو نا تُہۍ پٔتِم جمالے واپس۔ صرف ؤنِو نا تُہۍ نیرَکھ نا مےٚ تَلَے، اَکہِ لَٹہِ ؤنِو۔ وۄنۍ سوران آے سَے بار۔ یُس زَن تُہۍ بوزان چھِو، یَتھ بٲے سٕنٛدِس زوگانَس مضموٗن کیٛاہ حظ؟ سُل شامَس۔ بیٚیہِ اَکہِ لَٹہِ ییٚلہِ درٛاے، یقیٖن گوٚو جناب زینبَس وۄنۍ ییٚلہِ سفر واپس یِم نہٕ۔ بیٚیہِ تہِ تُل سُلطس پرٛٮ۪تھ سفرس منٛز سۭتۍ، مگر وۄنۍ بوزَکھ نا ییٚمہِ سفرٕ میون، وۄنۍ بیٚہہ گری۔ عرض کوٚر، پادشاہ گوٚو کیٛازِ؟ دوٚپُس، مےٚ چھُ خیال گژھان، وۄنۍ گژھِ نہٕ اَسہِ بٮ۪مار کوٗر ییٚتھی مَرٕنۍ۔ وۄنۍ کَس دود وَنَے بایو؟ مےٚ چھُ خیال گژھان، وۄنۍ گژھِ نہٕ یہِ کوٗر ییٚتھی مَرٕنۍ۔ اَمہِ سفرٕچ فضا جناب۔ ییٚلہِ اَتھ باغس منٛز واپس آے، یُس تُہۍ تواریٖخس منٛز بوزان چھِو، ییٚلہِ اَتھ باغس منٛز واپس آے، فضاہس ووٚن، مےٚ کر اَتھس تھپھ۔ دوٚپنس، مےٚ نِکھ نہٕ تتھ کُلِس نِش، یتھ کُلِس پٮ۪ٹھ اوس ساروی کھۄتہٕ سیدِ شہدا۔ جناب زینب بیمار امہِ سفرٕ، ڈۄکان، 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 یُتھُے یتھ کُلِس نِش وٲژ، اتہِ ما چھُ سانٛٹھ؟ دام یژ کٲلۍ آے سَے بانو۔ مےٚ چھِ ناو بٲدۍ گژھان بیٚنہِ۔ آے ودان مےٚ کتہِ مشک زینہٕ مالِیو۔ آے مےٚ وَن بیٚنٮ۪ن چھا مٔشراوان۔ رفیق مالِیو۔ بیٚنہِ چھَنا بٲیِس دود وَنان بیٚنہِ۔ یہِ چھُ اُمید أمِس بیٚنہِ آسان۔ کوتاہ تہِ ناو آسہِ بٲیِس، کوتاہ تہِ بَلاے آسہِ۔ مگر یہِ چھُ کُنہِ کُنہِ پانہٕ أمِس بٲیِس نِش یِوان۔ کوتاہ تہِ ملال آسٮ۪س، مگر یِمن چھُ بیٚنٮ۪ن یُتھُے دورٕے۔ یِم چھِ کُنہِ نتہٕ کُنہِ بہانہٕ یِوان۔ یِم فریاد فریاد دِوان، یِمے فریاد فریاد دِوان۔ جناب زینبن کوٚر قضا اَتہِ باغسٕے منٛز۔ ونان، مےٚ چھِ کُنی زَنہِ وَنُن زبان۔ تشریف اللہ سۭتۍ، تُلہ پتھر بیٚہہ، تُلہ پتھر بیٚہہ۔ اگر وَدنَے روٗد کٲنٛسہِ، یقیٖن چھُم، یقیٖن چھُم۔ اگر وَدنَے آسہِ کٲنٛسہِ روٗدمُت، یقیٖن چھُم، واللہ اگر وَدنَے نیرِ۔ ییٚلہِ تُہۍ مِصرِ نِیِو، اگر تۄہہِ یاد تہِ آسہِ، مِصرِ نیٖزیو نہٕ۔ دَپان ییٚلہِ جناب زینب دیُتُن جان کنیز فضن ترٛوو نسوان۔ ییٚلہِ جناب زینب دیُتُن جان کنیز فضن ترٛوو نسوان۔ ووٚنمَس کیٛاہ؟ یقیٖن چھُم، یقیٖن چھُم، اگر ووٚنمَس کیٛاہ؟ آز مۄکلے ہم یہ زِندگی۔ سٲری زنانو گٔے آزاد۔ آز مۄکلے ہم یہ زِندگی۔ بند ہو۔ دِتھ پھوٹ مُنہِ خان۔ بادشاہ بوے، آز گٔیَکھ ساروی زنانو آزاد۔ اَکہِ لَٹہِ دِکھ مےٚ بیٚیہِ خواب۔ ٲخری لَٹہِ مےٚ اَکہِ لَٹہِ دیُتمُت۔ ناوَس ساروی زنانو گٔیَکھ آزاد، مگر ژےٚ باے باے کران دیُتتھم جان۔ پھر ہم گوٚو دیوانہٕ۔ زنجیٖر بنومُت۔ آز 40 زنجیٖرن ہُنٛد تُلہٕ تہٕ پھٔٹۍ نہٕ میٲنۍ خان۔ آز 40 زنجیٖرن ہُنٛد۔ پاچھا بول ژھٮ۪ر ژھٮ۪ر ژٔلۍ، آز 40 زنجیٖرن ہُنٛد تُلہٕ تہٕ پھٔٹۍ میٲنۍ خان۔ صلى الله عليه وسلم۔ خدایا، یتھ مجلس سوز پنٕنۍ رحمت۔ خدایا، یہِ مجلس کرُن مجلس بابرکات۔ یا اللہ، یہِ مجلس کرُن مجلس نورانی۔ معبودا، یہِ مجلس کرُن مجلس نورانی۔ یہِ مجلس کرُن مجلس رحمانی۔ پروردگارا، یہِ مجلس کرُن مجلس رحمانی۔ پروردگارا، شفیع شہید فاطمہ زہرا سلام اللہ علیہا، خدایا، یِم یور مرثی بوزنہِ آمٕتۍ زنان مرد، لۄکٕٹۍ بٔڑۍ، صغیٖر کبیٖر، سارنٕے ہٕنٛدۍ نیک حاجات تھاو روا۔ سارنٕے ہٕنٛدۍ مُشکِلات کٔرۍزِ آسان۔ تمامن ہٕنٛدۍ مُشکِلات کٔرۍزِ آسان۔ پروردگارا، شفیع شیخ جوان علی اکبر، یا اللہ، سانہِ قومٕکۍ تمام تشیع جوان رٔچھُکھ از ہر بلا۔ خدایا، ہر بلا نِش تھٲیزٮ۪کھ محفوٗظ۔ معبودا، پرٛٮ۪تھ ظُلمہٕ نِش تھٲیزٮ۪کھ محفوٗظ۔ خدایا، پرٛٮ۪تھ ظُلمہٕ ژھٮ۪ٹہِ نِش تھٲیزٮ۪کھ محفوٗظ۔ پروردگارا، شفیع شیخ امام موسیٰ کاظم، موسیٰ ابن جعفر، باب الحوائج، باب المراد۔ خدایا، طالب علم کرُکھ مےٚ سان کامیاب۔ یا اللہ، مےٚ سان کرُکھ علمُک بہار عطا۔ خدایا، مےٚ سان کرُکھ علمُک بہار عطا۔ روز بہ روز کرُکھ عزت و آبرو عطا۔ پروردگارا، شفیع شیخ اسیر شام، بیمارِ کربلا۔ اگر مجلس منٛز کانٛہہ بیمار، یتھ گامس منٛز کانٛہہ بیمار، یتھ علاقس منٛز گامہٕ شہر چھُ بیمار، دارالحکم اوس۔ خدایا، شفیع شیخ یِہوٚے اسیر شام، یُس شامٕکۍ سفرن گُزرو، یُس تھٔکرو شامٕکۍ سفرن، خدایا، ییٚمہِ یارٕ کرُکھ دادٮ۪ن دوا، ییٚمہِ یارٕ کرُکھ دادٮ۪ن دوا، مکمل صحتِ کامل کٔرزٮ۪کھ عطا۔ پننہِ دوا خانُک کٔرزٮ۪کھ دوا، امام حسین دوا خانُک کٔرزٮ۪کھ دوا۔ پروردگارا، سون یہِ پرُن کٔرزِ قبوٗل۔ خدایا، سون یہِ ودُن کٔرزِ قبوٗل۔ اتھ کٔرزِ درجہ حجابت عطا۔ پروردگارا، شفیع شیخ جناب زینب بن بے کسی، جناب زینب بن اسیر، خدایا، ییٚمۍ بندے ذلیلس سۭتۍ واسطہٕ۔ توقع دعا، سارنٕے ہٕنٛدۍ نیک حاجات تھٲیزِ روا، سارنٕے ہٕنٛدۍ مُشکِلات کٔرزِ آسان، میٲنۍ مُشکِلات تہِ کٔرزِ آسان۔ ہدیہ امام زمان پر بلند ترین صلوات۔